السلام علیکم دوستو دوستو یہ وچھو تہ یہ باتھ روم پیون اور وچھو تہ لوکڈ موکڈ باتھ روم چھ ایسے مغلو امس اس مین سپلائی پٹھ یوتن وے نیم کسٹمرن مے تھے اس مین سپلائی پٹھ یتس نالک ز یت مے اپ لگ زور باقی اس نیم اس پرمننٹ یوز کی یا گرم آب اس نیم اس تھاون ونے مے شن تھاون مگر مے باسیو دوستو مے بچی تھوڑا بہت میٹیریل مے کر کام امس تھو مے گیزر سسٹم تہ دوستو یہ وچھو تہ مے لج نہ یتس لاگت کی مے کر سیودے یتس مین سپلائی پٹ ہور کن یہ پوائنٹ اخ کھڑا اتھی کورم یتس یتھی بنوم مکسر تاکہ بہ ہکن پگہ یہ لائن یس یہ لائن چھ مے مین لائن یہ ہکن بہ پگہ ٹینکی تہ بنائت دوستو یہ وچھو تہ اصلی اس تھوان یمے پوسٹ ز یم تھے مے ایکسٹرا پانے یتس بنو مے گیزر سسٹم تہ اس سمجھ اوم دوستو باقی یپر اسم یمس یم کارنر تھے مے دسلن بنائت تہ ام دپن مے دی یم تہ پھسائت مے چھن مانن امن کان پھسانے دوستو وے پھسے اس یم تہ اجز من کرمن تھوڑا ہیمر سے جائے دسک جیر ویر تہ تھے پھسائی دی وچھو تہ دوستو وچھو تہ دوستو باقی سونی ویڈیو اگر پسند آو لائک شیئر سبسکرائب ضروری کرن باقی شکریہ